أکِس أکِس آیس پزِ سَنُن۔ نمازِ منٛز تہِ چھِ خبر کتہِ سٲری آسان۔ نمازِ منٛز تہِ ٲسۍ بے ادبی کران۔ انا للہ و انا الیہ راجعون۔ بے قرٲری چھِ اَسہِ مسجد منٛز۔ کومنٹری بوٗزۍ بوٗزۍ، پلے گراونڈس منٛز حاضر سپٕدۍ سپٕدۍ چھَنہٕ کٕہٕنۍ تھکاوٹ۔ یہِ چھُ مینِفیسٹ کران کہِ أسۍ کۭتیاہ چھِ گِریمٕتۍ، أسۍ کۭتیاہ چھِ رۄبس نِش دوٗریمٕتۍ، أسۍ کۭتیاہ چھِ جنتہٕ نِش دوٗریمٕتۍ۔ ویلیو سٹینڈارڈز گٔے چینج۔ لچھِ بٔدۍ جوان چھِ لاران وۄنۍ صرف گِنٛدنہٕ۔ گِنٛدُن چھُ، ورزش چھُ ضروٗری، صحتس رٲچھ کرٕنۍ چھِ پرٛٮ۪تھ أکِس ضروٗری۔ بڑھاپس منٛز تہِ چھِ کینٛہہ نتہٕ کینٛہہ ورزش کرٕنۍ ضروٗری۔ امی چھُ رۄبن طواف تھوٚومُت، امی چھُ رۄبن صفا مروہس درمیان ماشاء اللہ سعی تھٲومٕژ۔ ساروی کھۄتہٕ زیادٕ ظاہراً باطناً قوی گژھِ آسُن مومن، مرد و زن۔ المؤمن القوی خیر و احب الی اللہ من المؤمن الضعیف۔ کمزور مومن سٕنٛدِ کھۄتہٕ ظٲہری تہِ باطنی طاقتور مومن، ظاہراً باطناً ایمانی لحاظ، سُہ چھُ زیادٕ ٹوٹھ رۄبس۔ اگرچہِ دۄشوٕنی منٛز خٲر چھُ، مگر ہُمِس قویَس منٛز چھُ زیادٕ خٲر۔ سٲنۍ جوان گٔے برباد، آفس گٔے خٲلی، گرٕ گٔے خٲلی، انا للہ و انا الیہ راجعون۔ ڈرگس، شراب، افیئرس، نکاح بنوو مشکل۔ خداے سٕنٛدۍ دشمن، رسول کریم سٕنٛدۍ دشمن تِم، یِم نکاحس پٮ۪ٹھ فضوٗل خرچی چھِ کران اور یتیٖمن چھِ تاوَن ژھٕنان۔ یتھ رۄب یژھان، نبی پاک یژھان صلی اللہ علیہ وسلم، یہِ گژھِ سٮ۪ٹھاہ سہل تہٕ آسان گژھُن۔ تٔتھۍ چھُ أزیُک مُسلمان مُشکِل سے مُشکِل تر بناوان۔ یہِ گٔے نہٕ عداوت رسول کریٖمن سۭتۍ، ادٕ کیٛاہ گٔے؟ اگر نہٕ أسۍ بدلو، تیٚلہِ یی زٔمیٖن صاف کرنہٕ۔ بہتر چھُ برونٛہٕے مےٚ تہِ تۄہہِ تہِ بیدار گژھُن۔ اوٚش پھوٚر ترٛاوُن، واللہ چھُ بڑٕ بُرٕ حال۔ سٲری چھِ أسۍ ناقص ایمان، سٲری چھِ أسۍ مُجرم، سٲری چھِ أسۍ رۄب سٕنٛدۍ گُستاخ، نبی پاک سٕنٛدۍ دُشمن۔ وۄنۍ کُس نوٚو قرآن یی، وۄنۍ کُس نوٚو نبی یی؟ ایسا تو ہو نہیں سکتا۔ پانہٕ تہِ چھِ جہنمس کُن پکان، اولاد تہِ چھِکھ پکناوان، شاگرد تہِ چھِکھ پکناوان۔ عقلہِ تاوَن چھُ اَسہِ پیوٚمُت، طبیعت چھِ زَن مسخ گٔمٕژ، نو چینج۔ یہِ ٲسۍ تہِ یہِ چھِ وٕنہِ۔ انا للہ۔ تاتاریو کیٛاہ کوٚر مُسلمانن؟ کُم مُسلمان؟ یِم نہٕ صحیح مُسلمان ٲسۍ۔ تُہۍ وٕچھِو ییٚتہِ کیٛاہ کیٛاہ گوٚو۔ کۭتیاہ بنے خوٗبصوٗرت جوان زٔمیٖنٕکۍ پیوند۔ توتہِ چھِنہٕ أسۍ بیدار گژھان۔ جوانن ہٕنٛدۍ یِم اَسہِ منٛز جینیس چھِ، یِہٕنٛز صلٲحیت چھِ ضایع گژھان۔ اگر اَسہِ منٛز کانٛہہ دانا بینا چھُ، أمِس چھُنہٕ رۄب سٕنٛدِ دیٖنُک کٕہٕنۍ حق، أمِس چھُنہٕ نبی پاک صلی اللہ علیہ وسلم ہُنٛد دیٖنُک تہٕ پیغامُک کٕہٕنۍ حق۔ ماڈرنزم گژھِ اِنسان سمجھُن، یُس آز سٲنۍ جوان، سٲنۍ نٔو نسل اختیار چھِ کران۔ یہِ چھُ اَمیُک وجوٗد کِتھ کٔنۍ آو، ییٚمہِ ساتہٕ ساینسس تہٕ ریلِجنس، کرسچینٹی خصوٗصاً ٹکراو گوٚو۔ گلیلیو، کوپرنکس وغیرہ، یِمن زبردست تکلیف آو واتناونہٕ۔ مگر واللہ چھُ اسلام امہِ نِش پاک۔ اسلام چھُ ونان کہِ سورُے کائنات، سورُے یونیورس، سولر سسٹم، یہِ آو تُہنٛدِ باپتھ سبجوگیٹ کرنہٕ۔ کٔرِو ریسرچ۔ اتہِ ننہِ دینِ اسلامٕچ حقانیت۔ موریس بوکالے، تسٕنٛز کِتاب پٔرِو، The Bible, the Quran and Science۔ Down load تہِ چھِ گژھان، مارکیٹس منٛز چھِ نیران انگلش پٲٹھۍ تہِ اردو پٲٹھۍ۔ فرانسُک چھُ آسان شخص، سائنٹسٹ، ڈاکٹر۔ ریسرچ سلسلس منٛز گوٚو مصر۔ اتہِ وٕچھ ممی شدہ لاش أمۍ فرعونن۔ تحقیق کران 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 ووت یتھ نتیجس پٮ۪ٹھ کہِ واقعی یہِ چھُ فرعون سٕنٛز لاش۔ اور أمِس آو وننہٕ کہِ سورہ یونسس منٛز چھُ رب العزت والجلال فرماوان، "فَالْيَوْمَ نُنَجِّيكَ بِبَدَنِكَ لِتَكُونَ لِمَنْ خَلْفَكَ آيَةً۔" آز بچاوہوتھ، چٲنۍ لاش تھاوو محفوظ، تاکہ پتہٕ یِنہٕ والٮ۪ن باپتھ بنٮ۪کھ ژٕ عبرت۔ ایمانُک نوٗر گوٚو أمِس آغاز دٲخل گژھُن۔ امہِ پتہٕ چھُ یہِ قرآنِ کریٖمُک مطالعہٕ کران۔ ٹاٹھیو، أسۍ کۭتیاہ گِریمٕتۍ چھِ، قرآنس کُن چھُنہٕ کٕہٕنۍ توجہ۔ یِمو پوٚر، وۄنۍ سوٚرُکھ نہٕ کینٛہہ۔ عام کِتاب بنٲوٕس۔ سٲری ٲسۍ ظالم قرآنِ کریٖمس پٮ۪ٹھ۔ کِتابِ مظلوم، اور بہٕ چھُس سمجھان نبی مظلوم تہِ۔ ساروی کوٚر اَسہِ ظُلم رسوٗلِ کریٖمس پٮ۪ٹھ۔ اللہ پاک دِیِن مرنہٕ برونٛٹھ مےٚ تہِ تۄہہِ تہِ امہِ ظُلمہٕ منٛز نٮ۪بر نیرنُک توفیق۔ پانس پٮ۪ٹھ تہِ چھِ أسۍ ظٲلِم، یُس نہٕ رۄب سُنٛد مانہِ، نبی پاک سُنٛد مانہِ صلی اللہ علیہ وسلم، سُہ چھُ پانس پٮ۪ٹھ الظالم لنفسہ۔ مےٚ ووٚن مرنٕچ چھِ ڈیٹ رَٹٕنۍ، فوراً جزا سزا شروع گژھان۔ أمۍ لیٖچھ یہِ کِتاب پتہٕ۔ اور أکِس جایہِ چھِ یہِ وَنان، "Science and religion can have no conflict if rightly understood." Quran is the only revelation that stands with the tests of modern science. حالانکہ اتھ گوٚژھ الٹہٕ گژھُن، کیازِ أسۍ چھِ عالمی سطحس پٮ۪ٹھ کمزور۔ الٹہٕ کیٛاہ گژھِ گژھُن؟ أسۍ گٔژھۍ تیٖتیٛاہ آسٕنۍ وٕنکیٚس ماشاء اللہ تھٔدِس مقامس پٮ۪ٹھ، تیوٗتاہ سربلندی گٔژھ آسٕنۍ۔ اَسہِ گوٚژھ پانہٕ یقیٖن آسُن، اور یُس پَزِ یقیٖن تھاوُن کہِ یُس ساینٹِفِک ریسرچ قرآنِ کریٖمس مُطابق آسہِ، سُے چھُ حق۔ یُس قرآنِ کریٖمس خلاف آسہِ، وہ باطل۔ مگر أسۍ چھِ صدیو پٮ۪ٹھ مظلوٗم، صدیو پٮ۪ٹھ مجبوٗر، صدیو پٮ۪ٹھ بے وفا، صدیو پٮ۪ٹھ پانس پٮ۪ٹھ ظٲلِم، سٹیٹس پٮ۪ٹھ ظٲلِم، لُکن پٮ۪ٹھ ظٲلِم، لیڈر بٔنۍ بٔنۍ، قرآن پٔرۍ پٔرۍ، از تہِ چھُ ڈاکوٗ موجوٗد۔ کوٗتاہ مےٚ تہٕ تۄہہِ سٲنِس نسلس کوٗتاہ مۄہلت دِژمٕژ رب العالمین۔ تنہٲیی منٛز چھُ واللہ مےٚ تہِ زارٕ پارٕچ ضروٗرت۔ حقیقی یارس منٛز چھُ رب العالمین عز شانہ جل۔ باقٕے یار شۄنٛگن نہٕ قبرِ منٛز کِہیٖنۍ۔ موج تہِ وَدِ پتہٕ نیٖرِتھ۔ والد صٲب تہِ نیرِ، فرینڈس تہِ نیرِ۔ مگر ییٚمِس رۄبس سۭتۍ یاران آسہِ، اللہ پاک چھُ تِمن سۭتۍ جنتس منٛز، دُنیاہس منٛز۔ ییٚمۍ دِل بنوو، سورُے بنوو، اکھ اکھ سیل بنووُن، تٔمۍ سٕے چھِنہٕ أسۍ جاے دِلس منٛز دِوان کِہیٖنۍ۔ بدل پتٕلۍ أنۍ، بدل چیٖز أنۍ۔ انا للہ و انا۔ اس لیے سٲری کرو عزم، وٕنکیٚس تہِ کرو توبہٕ۔ خدایا، أسۍ چھِ مُجرم، دُنیاہَس منٛز چھُیی نہٕ اَسہِ ہیوٗ کانٛہہ غلط کار، نافرمان، باغی تہٕ طاغی۔ رۄبا، أسۍ سٲری چھِ توبہٕ کران۔ رۄبِ کریٖما، تُہۍ کٔرِو أسۍ ٹٲٹھِس نبی سٕنٛدِس اُمتس منٛز شٲمِل۔ رۄبا، أسۍ گٔژھۍ نہٕ اَمہِ منٛز کڑنہٕ یِنۍ کِہیٖنۍ، أسۍ گٔژھۍ نہٕ محروٗم روزٕنۍ رسوٗل پاک صلی اللہ علیہ وسلم سٕنٛدِ دیٖدار نِش، تِہنٛدِ شفاعت نِش، تِہنٛزِ زیارتہِ نِش، رۄب سٕنٛدِ زیارتہِ نِش۔ رۄبا، رۄبا، تیُتھ فٲصلہٕ متہٕ کر تہٕ۔ بس، زارٕ پارٕچ ضروٗرت۔ لۄکٹیو بڑیو تمام گۄناہو نِش کوٚر اَسہِ توبہٕ، کبایرو نِش کوٚر توبہٕ، شراب رباب نِش، ڈرگسو نِش کوٚر توبہٕ۔ رۄبا، سانٮ۪ن یِمن جگر گوشن اولادن، بیٹی بیٹیاہن، یِمن تہِ کر زبردست پایدار ایمان عطا، تاکہِ ناپاک کامٮ۪ن منٛز گژھن نہٕ گرفتار کِہیٖنۍ۔ آز چھُ بوٚڑ مول موج جنازٕ وٕچھان پننٮ۪ن اولادن ہُنٛد۔ انا للہ و انا الیہ راجعون۔ اُمید ٲس بچس کرم کینژھا دستگیری، اعانت، وقتہٕ پیٖری، مگر یہِ سامانٕے گوٚو ختم۔ اتھ شیطٲنی ماحولس چھِ أسۍ سٲری سادان۔ انا للہ و انا راجعون، انا للہ و انا راجعون۔ واللہ، رۄب چھُنہٕ سون محتاج کینٛہہ، اسلام چھُنہٕ سون محتاج کینٛہہ، نبی پاک صلی اللہ علیہ وسلم چھِنہٕ سٲنۍ محتاج کینٛہہ۔ أسۍ چھِ محتاج رۄب سٕنٛدۍ، نبی پاک سٕنٛدۍ صلی اللہ علیہ وسلم، اسلامٕکۍ محتاج، قرآنِ کریٖمٕکۍ محتاج۔ کاش تِتھۍ بنہاو، یِمن گمراہ ساینس دانن کرہاو أسۍ، یِمن فرعونن کرہاو أسۍ رہبری۔ اَمی چھُس بہٕ وَنان، ساینس چھِ سٲنۍ وراثت ٲسمٕژ، اَتھ سۭتۍ آیہِ نااِنصٲفی کَرٕنۍ۔ سانٮ۪ن جوانن پَزِ یہِ بیٚیہِ واپس نیُن پننٮ۪ن اَتھن منٛز، اور یِمن گمراہن پَزِ اَسہِ رہبری کَرٕنۍ۔ کہِ اَسہِ نِش چھُ الحمدللہ تمام خزانہٕ ہدایتٕکۍ، سُہ گوٚو قرآنِ کریٖم، بیٚیہِ اَمِچ تشریح، کمنٹری، انٹرپریٹیشن، سُہ گوٚو احادیث رسول اکرم صلی اللہ علیہ وسلم۔ کٲنٛسہِ نبی سٕنٛز یومِ ولادت چھَنہٕ پتہٕے، یومِ وفات چھَنہٕ پتہٕے۔ اور یِتھَے کٔنۍ مُبارک قبر، یَتھ أسۍ روضہ وَنان، کَتہِ چھِ، کٲنٛسہِ مُتعلِق چھَنہٕ پتہٕے ماسِوایہِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ ماسِوایہِ حضرت محمد عربی۔ کیٛازِ تا قیامت چھِ خاتم المرسلین والنبیین سید الکونین محمد عربی صلی اللہ علیہ وسلم۔ خوش قسمت چھُ ییٚمِس بیدار گژھِ جذبہٕ عشق حُبِ رسول پاک صلی اللہ علیہ وسلم، اور تمہِ پتہٕ یِمن خطرناک چیلنجن منٛز، رکاوٹن منٛز کرِ اتباع سنت ظاہراً و باطناً۔ ذوالجلال نوٲزنیو تۄہہِ تہِ کمال ایمان سۭتۍ، مےٚ تہِ کمال ایمان سۭتۍ، اور یتھ مظلوم، مجبوٗر، تباہ شدہ اُمتس کٔرِن بیٚیہِ بیدار۔ سارنٕے کٔرِن توبہ صادقہ نصیب، گۄناہن ہٕنٛز نفرت عطا، نیکین ہُنٛد محبت عطا۔ اسمِ اعظم چہِ برکت کٔرِن تۄہہِ تہِ مےٚ تہِ جنت واجب اور جہنم کٔرِن اَسہِ پٮ۪ٹھ حرام۔ جنتس متعلق آسہِ شک، تیٚلہِ گوٚو شک کرُن یِمن دُنیہکٮ۪ن بہارن پٮ۪ٹھ۔ پہلگام، گلمرگ، یِم ٹیوٗرسٹ ریزارٹس، کٔرِو یِمن پٮ۪ٹھ شک، کٔرِو پننٮ۪ن پارکن شک۔ ٹاٹھیو، یِم دُنیہٕکۍ بہار چھِ جنتی بہارن ہٕنٛدۍ ڈُپلِکیٹس، نقل۔ ییٚتیُک امہِ بہارُک کانٛہہ چیٖز، کُنہِ گرینری ہُنٛد اکھ لیٖف، پنہٕ ؤتٕر، گۄلاب اکھ پیٹل تمیُک، واللہ، کانٛہہ مٮ۪وٕ نہٕ، کانٛہہ سبزی دانہٕ نہٕ، ہاکہٕ بٔرٕگ ہیٚکہِ نہٕ ماسِوایہِ رب العالمین کٕہٕنۍ بنٲوِتھ۔ اللہ خالق کل شیء۔ پرٛٮ۪تھ کانٛہہ پارٹیکل، پرٛٮ۪تھ کانٛہہ مالیکیول، پرٛٮ۪تھ کانٛہہ ایٹم، پرٛٮ۪تھ کانٛہہ سیل، واللہ بناون وول رب العالمین۔ خزانے خزانہٕ، آب آب، اوشنز، تِتھے کٔنۍ گرینز آف سینڈ، مگر اکھ عدد تہِ ہیٚکہِ نہٕ رب العالمینس ورٲے بنٲیِتھ کینٛہہ۔ یہِ کینٛژھا بنٲیِتھ چھُ، چھُ رب سُنٛد بنومُت۔ تمام تعمیٖرات رب سٕنٛدۍ آیٹم، میٹیٖریل رب سُنٛد۔ آوا سمجھس؟ اس لیے یتھ ربس پزِ اَسہِ جاے دِنۍ، تنہٲیی منٛز چھُ لا الہ الا اللہ پرُن، اللہ اللہ پرُن، اوٚش پھوٚر ترٛاوُن، صدقہٕ خٲرات کرُن۔ ربِ کریمہ، مےٚ کوٚر پنُن دِل وٲران، یہِ کیٛاہ کٔرۍ مےٚ پۄتٕلۍ اتھ منٛز دٲخل، دولت اتھ منٛز دٲخل، چسک، امی رشوت، امی لوٗٹ کھسوٗٹ، امی برج بٔنِتھ، جنت چھُ مٔشِتھ گوٚمُت۔ والسلام علیکم ورحمۃ اللہ۔